أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون. ولقد فتنا الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين. أم حسب الذين يعملون السيئات أن يسبقونا ساء ما يحكمون. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد كلما ذكره الذاكرون وصل على سيدنا محمد كلما غفل عن ذكر الغافلون. ردنا بالله تعالى ربنا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. اللهم ارحم أمة محمد صلى الله عليه وسلم وكرم أمة محمد صلى الله عليه وسلم وفرج عن أمة محمد صلى الله عليه وسلم. رب اشرح لي صدري ويسر لي عمري واحلل عقدة من لساني يفقه قولي. ربنا زدنا علما ربنا زدنا علما ربنا زدنا علما آمين يا رب العالمين. محترم ناظرین، سامعین، حاضرین، السلام علیکم ورحمۃ اللہ وبرکاتہ. تمام تعریف اللہ تعالیٰ کن اس قادر متعلق تو الحمد للہ آج اس اسپیشل سیشن تھومت یہ اسپیشل سیشن اس تھومت اصلی سیرتس خاطر اس پہ سیرت لیکچر اس چلان یہ تمی خاطر تھمت مگر پتہ وون یہ سجاد صاحب ز أس کرو یا کیٛازِ کہِ سانٮ۪ن باین پٮ۪ٹھ چھُ وٕنکیٚنَس ظُلم یِوان کرنہٕ، سانٮ۪ن باین بیٚنٮ۪ن پٮ۪ٹھ چھُ وٕنکیٚنَس ظُلم یِوان کرنہٕ، تِمن چھِ یِوان پنٕنہِ گرِ منٛز کڑنہٕ. مطلب آل دَ فارمٕز آف پنِشمنٹ ہیو بیٖن پٔرفارمڈ آن دیم اینڈ دیٹ اِز اےٚ کلیکٹِو پنِشمنٹ گویِنٛگ آن رایٹ ناو. سو سُہ مدِ نظر تھٲوِتھ دوٚپ سجاد صٲبن زِ وٕنکیٚنَس کرو أسۍ، یہِ چھِ اکھ اَسہِ ذِمہٕ دٲری زِ أسۍ کرو پنُن پان اکھ اویر زِ یہِ فلسطیٖنُک مسلہٕ کیٛاہ چھُ، اسرٲیل کَپٲرۍ آو اَتھ منٛز، یِم یہوٗدۍ کَپٲرۍ آیہِ، یِہُنٛد کیٛاہ مقصد چھُ اَصلی، تہٕ یِمَن یِم یہوٗدۍ کیٛازِ چھِ یِمَن پٮ۪ٹھ ظُلم کَران. تہٕ تٔتھۍ منٛزٕے دوٚپ یہِ آز کَرو أسۍ یہِ پرٛوگرام اِنشاء اللہ. بہٕ کَرٕ سجاد صٲبَس گُزٲرِش زِ تِم کَرَن پَنُن پرٛوگرام پیش. سجاد صٲب تُہۍ کٔرِو پَنُن ویٖڈیو آن. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى في كتاب الكريم، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولن ترضى عنك اليهود والنصارى حتى تتبع ملتهم. وقال الله تعالى يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء بعضهم أولياء بعض. وقال الله تعالى سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه آياتنا إنه هو السميع البصير. صدق الله العلي العظيم. اللهم أرنا الحق حقا وارزقنا اتباعه وارنا الباطل باطلا وارزقنا اجتنابه. اللهم ثبتنا للاسلام. اللهم نور قلوبنا بنور الايمان. رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي. معزز مكرم سامعين حضرات، السلام عليكم ورحمه الله تعالى وبركاته. تمام حمد ثنا اسم الله تعالى سكن يمشي بروجرام انعقاد كرنوك موقع دوت حمد ثنا پتہٕ ٲسِن دروٗد سلامن ہٕنٛز ڈٲلۍ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ یِم سٲنۍ کٲمِل رہبر تہٕ رہنما چھِ. یُس أزیُک پروگرام چھُ، مےٚ چھُ آمُت وَننہٕ کہِ اکھ یہوٗدین ہٕنٛز تاریخ تہٕ بیٚیہِ مسلے فلسطیٖن.
مسلي في فلسطين زان خطر شيء جوانيت فيشين يهودين إز تاريخ كيا شروع زين يعني يم يهود ش يم كاتي يهود كاتي بات آي أمان كيس بات في ناو تو يهن شروعات كابري فلسطين يشو مسلمان نس أخ شا مقدس جاي أخ معتبر جاي خانه كعب تو بي مسجد نبوي پچ تريم جاي يس مسلمان خطر أخ دینس مز اکھ اہمیت چھ تھاوان یا سی تمن نسبت چھ یس اکھ متبرک جاے چھ سو چھ مسجد الاقصی اور یہ چھ فلسطینس مز یت قبلہ اول تہ چھ ونان اور قبلہ اوسط تہ کہ محدثین چھ لکھان کہ یس چھ قبلہ اول کیاز تو اس وچھمت رسول اللہ صلی اللہ علیہ وسلم یم سات معراج کر معراج سے زہس اکھ اس اسراء بی اس معراج اسراء اوس زمین سفر یس رسول اللہ صلی اللہ علیہ وسلم کور خانہ کا پیٹ مسجد اقصی اس تم تت اسرا ون اور معراج ہم ساتھ آسمان اس کن کھت آسمان اس آسمان کو سفر کو رسول اللہ صلی اللہ علیہ وسلم ازید مسجد اقصی پیٹ ہے توے چھ یہ سرزمین اخ مسلمان خطر اخ اہمیت چھ ات سرزمین اور یہ سرزمین چھ انبیاء کرام نے سرزمین یتن انبیاء کرام مبعوث آئی کثیر تعداد مز کر تو رسول اللہ صلی اللہ علیہ وسلم معراج چھ گسان معراج کس موقع پر چھ رسول اللہ صلی اللہ علیہ وسلم اتی وارین انبیاء کرام ہن امامت کران یت پر رسول اللہ صلی اللہ علیہ وسلم ون امام الانبیاء تمام انبیاء کرام چھ رسول اللہ صلی اللہ علیہ وسلم اتن ات موقع پر کران امامت تو چھ مسلمان ات جائے سے اخ نسبت یہ چھ نہ یس فلسطین کو مسئلہ چھ مسجد الاقصی کو مسئلہ یہ چھ نہ خالی حماس سوک مسئلہ کیا نہ چھ فلسطین کے لوکن ہند مسئلہ بلکہ یہ امت محمد صلی اللہ علیہ وسلم کو مسئلہ یہ تمام امت اگر تم اللہ تعالیٰ نے نجات کن چیز پہ کمپرومائز کران تم مگر یہ تہد مسئلہ کی یہ تمام مسلمان ہند مسئلہ یہ یت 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 خطس مز یت یت جائے مسلمان بسان یہ تمہن پن مسئلہ اس یہ مسئلہ یہ اصل یہودن سی اخ فرق اس ات اور سہ یہود اور یہودین متعلق تہ پی قرآن مجید اندر یہودین ہند واریہ تذکر آمت کر وارن سورن من وارن آیات بینات اندر مسلمان آمت ون کہ ہسا یہود یمو کیا سلوک کور پن پیغمبر کس سلوک کور تم سی اور اگر تھی پورمت سورہ بقرہ سورہ بقرہ تہ پی یم سات رسول اللہ صلی اللہ ہجرت مکہ ہجرت کر پتہ مدینس مز گئی مدینس مز زیادہ تہ یہود تی مکہ مز رسول اللہ صلی اللہ علیہ وسلم مشرکن سی تتہ اکوئی یہ آیا مسلمان نتہ آیا مشرق زی فرق لیکن یل تم مدینس مز وی مدینس مز اک سائڈ یہود تہ بیک سائڈ مشرق تہ ہور یپر گو پتہ بیاکھ فرق تم گئی منافق تہ ات مز پوت اک وی وچھو سورہ بقرہ یہ زیادہ تر چھ ات مز آمت یہ مسلمان یہ ون کہ تہ ہسا روز قیامت کس صبحس تام روزو تہ سامنے پیو تہ کرن یہودین سی تو آمت سورہ بقرہ مز بار بار یہودین کریکٹر آو ہاؤن مسلمان یون مز کم کم اخلاقی برائی آس کمن کمن چیزن مز گئی مبتلا اور مسلمان سورہ بقرہ مز یہ ون کہ تھی روزو سا تیار کیاز تہد سامنے تہد سامنا ہسا گھس یہودین سی ام خاطر روزو سا تیار اور ام خاطر گھس سورہ بقرہ گھس ضروری مطالعہ کر یہ سکون یت متعلق اللہ تعالیٰ فرمان غیر المغضوب علیہم یہ مغضوب عذاب ان پہ اللہ تعالیٰ سن آو یہ سی قوم ویسے سمجھن اس یہود یہود کپر آئے تو ان کیا ناو یم سات سیرت پڑھان حضرت ابراہیم علی نبین علیہ الصلاۃ والسلام حضرت ابراہیم علی نبین علیہ الصلاۃ والسلام سے زا اولاد اخ اس حضرت اسماعیل علیہ الصلاۃ والسلام اس حضرت حاجرہ سند نسل اندر اس حضرت حاجرہ سند بطن زاو بیاکھ اس حضرت اسحاق علیہ الصلاۃ والسلام اس حضرت سارا سند ذریت مز آو یم زم سات حضرت اسماعیل علی نبین علیہ الصلاۃ والسلام تولد سپدان پتہ کینسس ٹائمس سہ بوڑ گسان امہ پوتس حضرت ابراہیم علی نبین علیہ الصلاۃ والسلامس یہ حکم کرنے کہ یہ تراون سا اتی ثہ گسان مکہ شریف حضرت ابراہیم علی نبین علیہ الصلاۃ والسلام یہ بنیادی طور پر عراق روزن وول اور اس شہر تمکہ روزن مگر امس اللہ تعالیٰ پہ حکم کورمت ثہ کر سا ہجرت یم سات حضرت ابراہیم نیران پتہ امس پانس سب باب سر حضرت لوت ست
5 asrın sarası. En pozisyon kazan 5 sanki afrad en pozisyon hicret karar şu Palestine vada. Lekin Palestine asmaz yem sadi kıyam çayt karan hicret çıkaran Palestine askun. Palestine asmaz bihe şu Hazreti İbrahim ala nebiyin aleyhissalatu vesselam yemiz Allah tala şu avlad sozan yeli Allah tala şu dua karan Rabbi habli minas salihin. Allah tala şimiz avlad sozan. En pozisyon bizim Allah tala sin tarafı bir hukum ki tsiniyim samani Hazreti İsmail ala nebiyin aleyhissalatu vesselam tıkasa Makkatul Mukarrama. En pota şey Hazreti İbrahim Arap basmaz. Arap ruh karan en pota şey yivan Makkatul Mukarrama. Hazreti İbrahim ala nebine aleyhissalatu vesselam ki en pota Hazreti İbrahim ala nebine aleyhissalatu vesselam Makka şerif basmaz trava. Suyu çağsa biz muvajdi Hazreti Hacer aleyhissalatu. Hazreti İbrahim ala nebine aleyhissalatu vesselam ki pat en pota Allah tala biyak avlat sudan suyu çağsa Hazreti İshak. Hazreti İbrahim Hazreti İbrahim aleyhissalatu vesselam ki Hazreti İshak asit Falastin ismi zorza. Goyim ki hicret kirit uvar gasan. Hazreti İbrahim ala nebine aleyhissalatu vesselam intikal çıkaran paçası imiz Hazreti İshak. Yapar yüzü bunu İsmail çizan İsmail aleyhissalatu vesselam apar şu Allah tala nubuva tamat bant kara. Or şunu peygamber iman. En potas şu Hazreti İbrahim ala nebine aleyhissalatu vesselam yüz ne çoşasan İshak. İshak pehte Hazreti İsa'sı tamat çıman tamam peygamber bunu İshak kimi. Yani yüz Hazreti İshak'ın ünlü nasıl andır çıkan tamam peygamber. Or Hazreti İshak ala nebine aleyhissalatu vesselam sus necu Hazreti Yakub. Hazreti Yakub ala nebine aleyhissalatu vesselam imsiz lakab vanan imsiz olan lakab asmaz İsrail. En yüzü çoğun tümü na bini İsrail. İmsiz lakab İsrail öğüt nizbatı sus çempanu na avkanan bini İsrail tümün emisit na. Yani Hazreti İshak Hazreti Yakub ala nebine aleyhissalatu vesselam suyusu lakabı was temisi tümün na İsrail. Or ama maçıpat gısan ihtilafat. Bini İsrail ama çoğu ihtilaf gısan paçı Yuhuydi amı mazneran or paçı İsa yeti emki ahşak. Tümge Yuhuydi amı mazışın diyara. Yani Bini İsrail mazı. Bu sizi muhtasar tuvar parmana. Hazreti Yakub ala nebine aleyhissalatu vesselam yusus yos yurt öt Hazreti Yakub sun yani müelsini cahit Falastin ismaz. Var hastaymaz. Or at cahit na kanan. Öt yosu rozan. Or emis ayız bah neçin. Bahav neçin umaz olsun emis ah emis Allah talan nubuat atakır sos Hazreti Yusuf ala nebine aleyhissalatu vesselam. Hazreti Yusuf ala nebine aleyhissalatu vesselam çıta pata yos Hazreti Yakup ala nebine aleyhissalatu vesselam neçin. Bu su muhtasat tuvar parvanan. Yemsada sura Yusuf çıbana sura Yusuf asma çizmi alan ki omen bayan emşinin bu adavat. Ama yos ki Hazreti Yakup yosu yosu sönes bayis Hazreti Yusuf asit karan ziyade muhabbat. Emi şu lagav, dili lagav emi sit ziyade. Or ama o çıda payi pa dilse sura Yusuf çiz paran ama o yasay ki Hazreti Yusuf ala nebine aleyhissalatu vesselam ama o yasay ki yasa karun es katıl. Lekin ama şu ah bu ediva maşvat ama şu katıl karun ki veli yutrağun ki resmez. Or emi sadem ki resmez emi sıra paçasın emi tamaş uçan emi skus khal. Emi poşu emi skalan su ah kıyfrış apı erivan su çoman khalan. Yat kıyfrış asan magar gasun Misr. Yem sadem vuşan ki ama kol ya ama kıyfrış te yem çam y kayflu is apir a yem çam Hazret Yusuf ala nabi alayhi salatu wasallam as khalan am pato shem mis misr kun namun chan misr gasun aur misr kis baad rasme ch Hazret Yusuf ala nabi alayhi salatu wasallam kun iman Hazret Yusuf ala nabi alayhi salatu wasallam sat kun aw am shu aziz misr hewan bad kumti darahim chu misr hewan am pato shem misr gair thama yem sat aziz misr tu aur shivan aur pachu de wushan ta ju یوس بادشاہ چاسن سو خواب اسمز وچان سو خواب شو پات ونا انک تیبر قسمن ال ات ات خواب شو تیبر ونا حضرت یوسف علی نبی علیہ الصلوۃ والسلام اور پن تدبیر سے یوس عزیز مصری اوس یوس ام سات فائنانس منسٹر ایت مصر اسمز حضرت یوسف جی یہ محنت کران کہ یشو یوس یوس فائنانس منسٹر یعنی وزیر خزانہ اش ایت بنا حضرت یوسف علی نبی علیہ الصلوۃ والسلام پن تدبیر سے یوس اللہ تعالی حکمت عطا کرمز خوابن تعبیر جو زانان اور پچھو تے پتہ یم ساتھ یہ بادشاہ چ ات بنان حضرت یوسف یم ساتھ مصر ووت یتھی مصر ووت پچھو تے وچھن ات ووت اخ قحط اور اخ قحط کی زدس مس تمام ممالک مصر او اخ قحط کی زدس مس فلسطین او یم اند پتہ ملک یم سلم اخ قحط کی زدس مس اور ات حضرت یعقوب یوس فلسطین سی مس لیکن یل ات قحط ووت ایم سوس پنن شور دنخ تی گسو
يات مصرس مز دبان تاچو نيك اك بادشا يوس كاش كران ياسا چو كن كردو نين چي يوس چو تا دبان توي تيگشتو ام پدو شيم سين نچي تي اور گسا مگر حضرت يوسف علي النبي عليه الصلاه والسلام يوس چو يي چو ايتي امن پارزناوان پنن بايان يلي بايان چو پارزناوان بايان پارزنو يت پات چي امن بايام سات يي پات مو مول تي شيم حضرت ياكوب علي النبي عليه الصلاه والسلام استمي سلا گان پتا کي حضرت يوسف چ زندي سوچانا ساکت امس جدائی مز گرفتار تو ہے سورہ یوسف پر بس مختصر ونا کہ حضرت یوسف علی نبی علیہ الصلوۃ والسلام یم سات من مصرس مز اوس ام پتہ چھ حضرت یوسف بلاوان حضرت یعقوب اس پنن باین تی یہ من معافی دیوان اور حضرت یعقوب چھ ات پن فلسطین پر منتقل گسا پت مصر ات پٹ چھ یم واتا یم بنی اسرائیل من نا پیو ام پتہ چھ یم واتا ام پتہ حضرت یعقوب سن یمس بہ اولاد اس یم چھ گسا منتقل فلسطین یت مصرس کن فلسطین پر فلسطین چھم تراوان اتھی ام پتہ چھم آسان بڑ مہذب قوم یم چھ اللہ تعالیٰ سن فرما بردار تہ آسان واریا فرما بردار چھم آسان اللہ تعالیٰ سن مگر حضرت یعقوب علی نبی علیہ الصلوۃ والسلام سم بہ نچ اس ژورمس نچ اس سمس ناو یہودا اور یتن یم امس بہ نچ اس امس بہ قبیل اموی مز در اخ قبیل یم پان اس ناو یہود اور امی نسبت سے تو من دیم ناو پت یہود کیاز امس اس ناو یہودا أمي ستيوم ناو يهود و بني اسرائيلي مزرا يهود مگر يم درود وارهاش تايم اساس يات مصري کی سرزمین اس مزرود يم امود اقتدار رود وارهاش تايم اسات حضرت يوسف علی نبی علیہ الصلوۃ والسلام درود ایت اور عملو گت دینش تبلیغ تی کرین دینش اشاعت تی کرین اور يم مصري اس يم مصري مصري روزن ولیش تم کو ان دین مونوک تم سب دی مسلمان اور اس پیٹ گئے تمن اندر یم بنی اسرائیل تہذیب تہ رٹ تمو ان ثقافت تہ رٹ تمو وار وار گئی یم تہ بنے یم تہ دین دار مگر کی ٹائم چھ گسان کی وقت چھ گسان یم چھ اللہ تعالیٰ سن لاگان یم بنی اسرائیل چھ لاگان بیئی اللہ تعالیٰ سن نافرمانی کرن یتھ مز یہود تہ اسی وار وار لج امو اللہ تعالیٰ سن نافرمانی کرن اور اللہ تعالیٰ ہن کیا کور اللہ تعالیٰ ہن کور امو کم مصرس مز اخ قوم پرستی اخ تحریک یتھ اس نیشنلزم تہ چھ ونان ات وہ زبردست قوم پرستی ہن اخ تحریک یہ تحریکن مز اور ام سی کیا ہو اللہ تعالیٰ کر مصری امن پہ امن بنی اسرائیل پہ مسلط اور مصری مز اس بادشاہ تھی مشہور چھ سہ فرعون اللہ تعالیٰ کور فرعون امن پہ مسلط ام پتہ سمجھے تم نفرمان اور فرعون سن چھو تھی پتہ ام کر ذلیل و خوار فرعون کیا اس کران فرعون کر زکام گوڈنیت اس امن کران سورے قصص اگر تھی پریو گوڈنچ کم اس کران فرعون تم سن تقسیم کرت سہ اس امن کران ڈیوائڈ اینڈ رول یعنی سہ اس امن تقسیم کران ہو گو ہو تنظیم یہ گئی یہ جماعت یہ پہ آج مسلمان من یہ کانسیپٹ تھی وچان یہ اخ کور تم یہ چیز دم چیز کور تم کم سہ کران امن بچن سنان مرت بنی اسرائیل کیا اور لڑکین اس تھان زندہ تم سی کیا تم سی تمس گسان اخ فائدہ یہ کہ سہ یسان نسل کرا بہ ختم تاکہ ان نسل گسا یل لڑکی اتہ ریشو ان زیادہ گسا فیملن ہند تم کران ضروری رشتہ کمن قبطی سی مصری سی اور ات پہ گسا ان نسل ات کیا ختم اور ات مجھے سیرت نگار یہ لکھان تاریخس مز کہ سہ کیا کران ات مجھے ز چیز اڑ وان تم اس خواب وچمت خوابس مزہ وچم تھی فلسطین اخ نار شول یہ ام سندس سلطنت کران ختم مگر بنی اسرائیل روزہ اتنی بنی اسرائیل کن گھر چھ دزان کہین یہ خوابک تعبیر اس ون ام سات نجومین ون تمو ون دس بنی اسرائیل مز نی اخ بچہ اس چون اقتدار سن ختم کر دمس واقعاتس مجھ آمت یہ کہ نسا ام ہسا وچ نجومین ون نجومی ونس اخ بنی اسرائیل اخ شخص یہ اخ بچہ اس چی اس اقتدار یہ کر ختم بہرحال فرعون یم سات وتان یہ زبردست اللہ تعالیٰ مسلط کر بنی اسرائیل پہ یہ فرعون یہ تسان پانس سوچان دپس یہ ما کر بغاوت تمہ موجود یہ بچن تہ مارا بہرحال یہ زمین نش بے دخل کر بنی اسرائیل بیاکم تہ یہ کران یہ حکومت مز ثنان دفع کرت یعنی حکومت مزان ان کہ جائے ام سات کہین ات پہ بنی اسرائیل یم بنی اسرائیل کران ام زمین نش تہ بے دخل اور ست سمن یہ کران یہ حکومت مز ثنان نبر کر حکومت مز کہ چیز چھنا اس پن نفر ات حکومت مز بہرحال یہ عذاب رود ان صدین تام جاری اللہ تعالیٰ سن اللہ تعالیٰ ثاون پہ ترس اللہ تعالیٰ کیا کور اللہ تعالیٰ کور مبوس حضرت موسیٰ علی نبی علیہ الصلوۃ والسلام سیت سیت اسمس حضرت بوئے حضرت ہارون علیہ الصلوۃ والسلام یم یہ کور اللہ تعالیٰ مبوس بنی اسرائیل مز ام کیا کور حضرت موسیٰ علی نبی علیہ الصلوۃ والسلام یم سات مبوس گو تو پتہ حضرت موسیٰ سن ذکر قرآن مجید مز ساروی کھت زیادہ
تتھ محدث سنی کرام یہ دلیل دیوان کہ یتھ پٲٹھۍ یہ سچویشن حضرت موسیٰ ٲس سوے سچویشن ٲس مدینس منٛز رسول اللہ صلی اللہ علیہ وسلمس، کیٛازِ یہود تہِ ٲسۍ اکہِ سایڈٕ بیٚکہِ سایڈٕ ٲسۍ مسلمان، ٲسۍ بت پرستی تہِ ٲسۍ، بت پرستی ٲسۍ اکہِ سایڈٕ رسول اللہ صلی اللہ علیہ وسلمس، بیٚکہِ سایڈٕ ٲسۍ یہود، یہود ٲسۍ پنٕنِس نسبت کران حضرت موسیٰ سۭتۍ، تَوَے چھُ قرآنِ مجیٖدس منٛز ییٚمہِ سۭتۍ کھُلاوُن چھُ زیادٕ ذِکر کٕمَن ہُنٛد، یہوٗدٮ۪ن ہُنٛد، تہٕ اَمہِ پَتہٕ چھُ حضرت موسیٰ علیٰ نبی علیہ صلاتُ وسلام مبوس کران، أمِس چھُ اللہ تعالیٰ کِتاب نٲزِل کران، سُہ چھُس کران زبوٗر، اَمہِ کِتابہِ ہِنٛدۍ بدولت چھُ اللہ تعالیٰ یِمن ہِدایت کران، اور حضرت موسیٰ چھُ زٕ چیٖز کران، گۄڈنیُکُے چیٖز سُہ چھُ بنی اسرٲیل وَنان تُہۍ کٔرۍ تو بندگی کٔمۍ سٕنٛز، اللہ تعالیٰ سٕنٛز، یا تُہۍ کٔرۍ تو خٲلی بندگی اللہ تعالیٰ سٕنٛز، دوٚیِم چھُ سُہ کران سُہ چھُ یِمن وَنان کہِ فِرعونَس چھُو تُہۍ بنٲومٕتۍ غۄلام، سُہ چھُ کوٗشِش کران کہِ یِم گٔژھۍ فِرعونہٕ سٕنٛز یۄس یہِ غۄلٲمی چھِ اَمہِ نِش گٔژھۍ یِم آزاد گژھٕنۍ، حضرت موسیٰ علیٰ نبی علیہ صلاتُ وسلام چھِ ترٛیِم چیٖز کران، سُہ چھُ بنی اسرٲیلَن ہِنٛز تربیت کران، سُہ چھُ یِمن وَنان مدد مٔنٛگۍ تو خۄدایَس، دوٚیِم چیٖز کٔرۍ تو صبر کٔرۍ تو، پَتہ چھُ اللہ تعالیٰ یہِ یَژھان چھُ تی چھُ گژھان، مگر خۄداے تعالیٰ چھُ صبر کران والٮ۪ن سۭتۍ، تُہۍ کٔرۍ تو صبر، اور اللہ تعالیٰ سٕنٛدِ طرفہٕ چھُ حضرت موسیٰ علیٰ نبی علیہ صلاتُ وسلامَس حُکُم سَپدان ژٕ گژھ وۄنۍ فِرعونَس نِش، اور تُہۍ چھُو زانان کیٛاہ حضرت موسیٰ سٕنٛز تربیت کٔر اللہ تعالیٰ ہن کَتہِ، فِرعونہٕ سٕنٛدِ گَرَے، یہِ تدبیٖر تہِ کٔر اللہ تعالیٰ ہن کہِ أمۍ سٕنٛز تربیت آیہِ، أمۍ سٕنٛز پرؤرِش گٔے کَتہِ، فِرعونہٕ سٕنٛدِس گَرَس اَندَر، بہرحال قرآنِ مجیٖد چھُ اَسہِ وَنان کہِ حضرت موسیٰ ہَس پٮ۪ٹھ اوٚن نہٕ ایٖمان کینٛہہ، مگر کینٛہہ نوجوان ٲسۍ، یَتھ منٛز کینٛہہ لٔڑکی آسہٕ اور کینٛہہ جوان لٔڑکہٕ ہَسا ٲسۍ، یِم یِوان اَتھ منٛز یِمَن کٔلیٖل آیہِ نہٕ کَمو تعدادو، تَتھ چھُ وجہ یہِ کہِ یِم ٲسۍ سَمجان حضرت موسیٰ پنٛنہِ خٲطرٕ خطرٕ، تہٕ یِم ٲسۍ سَمجان کہِ حضرت موسیٰ سٕنٛدِ ذٔریعہٕ گوٚژھ اَسہِ فِرعون عذابَس منٛز مُبتلا کَرُن، دوٚیِم چھُ محدثین کرام لیکھان یِمَن ہَسا ٲس مَد پرستی گٔمٕژ، یعنی یِم ٲسۍ دُنیا پرستہٕ زیادٕ گٔمٕتۍ، یِمَن اوس دُنیِہُک یُس یہِ لوہ لنٛگر چھُ یہِ اوس یِمَن غٲلِب گوٚمُت، بہرحال یِم ٲسۍ یِم کیٛاہ ایٖمان اَنان، یِم ٲسۍ بنی اسرٲیل وَنان پنٛنٮ۪ن جوانَن، ہے حضرت موسیٰ سۭتۍ مہ پٔکِو، نہ اَمہِ سۭتۍ یِیو تۄہہِ مُصیٖبت، ہے تۄہہِ کیٛاہ گوٚو تُہۍ چھُو أمِس سۭتۍ پَکان، یِتھ پٲٹھۍ آز چھِ وَنان، ہے ژےٚ کَتھ چھُے وۄنۍ دیٖنَس سۭتۍ پَکُن، ژے چھُکھ دیٖنُک ٹھیکدَر بَنیو، ییٚمہِ ساتہٕ آز تہِ چھِ کانٛہہ دیٖن وَنان تٔمِس چھِ آسان گۄڈنٮ۪تھ پانٛژھ شےٚ نَفر پٔتۍ کِنۍ نصیحت کَرنہِ، ہے مولوی صٲب آز چھِ حِکمت سان چھِ پٮ۪وان کٲم کَرٕنۍ، آز کٔرۍ زِ حیثیت، حالات چھِنہٕ ٹھیٖک کینٛہہ، یِتھَے پٲٹھۍ حضرت موسیٰ ہَس تہِ ٲسۍ أمۍ سٕنٛدۍ یِم جوانو ایٖمانو یِمَن تہِ ٲسۍ یِم نصیحت کَران گَرِکۍ، ہے یہِ گژھِ کَرٕنۍ کٲم، حیز گژھِ کَرُن، أمِس سۭتۍ اگر نہٕ آسان کانٛہہ، مگر أسۍ چھِنہٕ دیٖنٕکۍ ٹھیکدَر، أسۍ چھِ دیٖنٕکۍ چوکی دار، ٹھیکدَر چھِنہٕ أسۍ کینٛہہ، اَسہِ چھِ دیٖنٕچ حِفاظت کَرنہٕ خٲطرٕ اللہ تعالیٰ ہَن چُنمُت، یہِ گژھِ اَسہِ ذہنَس منٛز آسُن، بہرحال یِمَن اوس نہٕ یہِ شَک حضرت موسیٰ کیٛاہ چھُ نوز بِلا غلط، نہ یِتھ پٲٹھۍ أسۍ چھِ آز وَنان، أسۍ چھِنہ وَنان دیٖنہِ حق چھُ پوٚز، یہِ چھِ اَسہِ شرعی صدر تہِ چھُ اَسہِ، أنٛدرٕ چھُ اَسہِ اعتقاد تہِ، یقیٖن تہِ کہِ دیٖن یُس چھُ حق، اور یہِ تہِ چھُ اَسہِ یقیٖن کہِ ٲخٕر کار دیٖن گژھِ غٲلِب، یِمَن تہِ اوس نہٕ یِتھَے پٲٹھۍ شَک کینٛہہ حضرت موسیٰ کیٛاہ چھُ غلط، یِم ٲسۍ وَنان یہِ چھُ صادق المصدوٗق، یہِ چھُ پوٚز تہِ، مگر یِمَن کیٛاہ اوس باسان، یِمَن اوس باسان خطرٕ، یِم ٲسۍ وَنان اگر أسۍ حضرت موسیٰ ساتھ دیُت، خبر یُس یہِ فِرعون چھُ، خبر یہِ ترٛایہِ اَسہِ یَلہٕ، یہِ کیٛاہ سلوٗک کَرِ اَسہِ سۭتۍ، یہِ اوس یِمَن خطرٕ، اور یِم ٲسۍ کَران کٲم، ییٚمہِ ساتہٕ یِم فِرعون سٕنٛدِ دربار منٛز ٲسۍ نیران، یِم ٲسۍ حضرت موسیٰ تہٕ حضرت ہارون ٲس وٕچھان وَتہِ پٮ۪ٹھ، پَتہٕ ٲسۍ وَنان ہے اللہ تعالیٰ کٔرِو تۄہہِ صبر عطا، اللہ تعالیٰ کٔرِو تۄہہِ رحم، تۄہہِ ہَسا کٔرٕو کٲم، تۄہہِ ہَسا فِرعون سُنٛد یۄس یہِ تلوار چھِ یہِ لَٹکٲو اَسہِ تۄہہِ یِمَن گردَنَن پٮ۪ٹھ، یعنی أسۍ لٔگۍ کٲشِرٮ۪ن الفاظَن وَنو أسۍ تۄہہِ لٔگِو أسۍ مُصیٖب، یعنی تُہۍ چھُکھ فِرعونَس سۭتۍ ٹکر نِوان، ژےٚ کیٛاہ گژھِ چانہِ سۭتۍ بَنہِ اَسہِ کیٛاہ، أسۍ بَنے مُصیٖبت زَن، اَسہِ ہَسا یہِ مُصیٖبت خۄداے سٕنٛدِ طرفہٕ، بہرحال یہِ کینٛژَس ٹایمَس اور بیٚیہِ نہٕ یُتُے یوت کینٛہہ، حضرت موسیٰ کیٛاہ اوس یَژھان، سُہ اوس یَژھان غۄلٲمی نِش آزاد کَرُن، تلموٗزَس منٛز چھُ آمُت کہِ یِم ہَسا چھِ یُتُے یوت وَنان کینٛہہ، بٔلکہِ یِم ہَسا ٲسۍ مِثال تٔمِس دِوان، تَتھ منٛز چھُ آمُت بَڑٕ اَصٕل کَتھ کہِ تِم ہَسا ٲسۍ وَنان حضرت موسیٰ، دَپان ٲسۍ أسۍ ہے سٲنۍ مِثال ہَسا چھِ تِتھُے، اَکھ چھُ شیر ہَسا چھُ، یہِ ہَسا چھُ شِکٲرۍ شِکار، أمۍ ہَسا چھِ رٔٹ ژھاوٕچ، یہِ چھُ أمِس ژھاوجہِ لَمان، ہورٕ ہَسا چھِ چَروٲے یعنی پُہل یُس چھُ، سُہ چھُ أمِس ژھاوجہِ اَکہِ سایڈٕ لَمان، بیٚکہِ سایڈٕ چھُ لَمان یہِ شیر، منٛزٕ باغ یُس ہَسا شِکٲرۍ چھُ یعنی یُس یہِ ژھاوٕج چھِ، اَکہِ سایڈٕ چھُ شِکٲرۍ لَمان، بیٚکہِ سایڈٕ چھُ ہُہ پُہل لَمان، منٛزٕ باغ یۄس ہَسا یہِ ژھاوٕج چھِ أمِس ہَسا گژھِ زِہِس، اور ژھاوٕج دٔپِتھ أمِس ٲسۍ وَنان دَپان اوسُس بنی اسرٲیلٕچ مِثال چھِ یِژھٕے، اَکہِ سایڈٕ چھُکھ سُہ حضرت موسیٰ، بیٚکہِ سایڈٕ چھُ فِرعون، منٛزٕ باغ ہَسا چھِ أتھۍ یِوان مارنہٕ، یِم ٲسۍ أمِس مِثال دِوان، حالانکہِ حضرت موسیٰ اوس یَژھان کہِ یِم چھِ غۄلٲمی ہِنٛز زِندگی گُزاران، بہٕ کَرٕ ہا کٲم، یِمَن گژھِ آزاد گژھٕنۍ، اُلٹہٕ ٲسۍ یِم وَنان یِم ٲسۍ حضرت موسیٰ اوس یِمَن خیر خواہ، یِم کیٛاہ ٲسۍ کَران، یِم ٲسۍ اُلٹہٕ أمِس پٮ۪ٹھ اِلزام لَگاوان ژےٚ لٔٹۍ أسۍ کیٛاہ مُصیٖبتَس، مختصر اَندازَس منٛز چھُس وَنان، بہرحال اَکھ وقت ووت اللہ تعالیٰ ہَن کوٚر یِمَن حُکُم حضرت موسیٰ ہَس کہِ ژٕ نِکھ سا وۄنۍ بنی اسرٲیل، کَڑُکھ سا ژٕ کَر سا ہِجرت،
بلا الحضرة موسى نقول أك دوه مقرر إيمون بس بني إسرائيل إنك فلين دوه شو دنيرن أساسا شو راه شو دنيرن يم بس تنيش أشي هجرت كاره الله تعالى سن ترفع حكم يكير فل حضرة حضرة موسى على نبي عليه الصلاة والسلام بعد شو تبي يلي حضرة موسى صلان صلان ووت بتشي شو فرعون استلش باتا يشوفن باتا دوران كي إم سامج شاید چیزی دی میانی خطر خطر اگر حضرت موسی زند رود اگر این سول سلی تو اسمش بسا خطر اگر زند رود تو چی میانی اقتدار اس خطر بار یدور یمن پاتے بوتا سمند وای کی اگر حضرت موسی ان کر اللہ تعالی سکون دعا اللہ تعالی سن طرف ای گئی یوسف ستی اس چو یوال سمندر از ایم داب حضرت موسی یلی سمندر اس کن ی اس چو تراون اچ وقت نرا حضرت موسی علی نبی علیہ الصلوۃ والسلام چ امی وای کی نران یش پار کر سوی سوی مس پات پات اسن فرعون تي اور فرعون چې غسان ام پتو زګر اچ سمندر اسمس اور یي چې روایت ان احمد رحمت تفسیر تفسیر دغه اچ سمندر اسمس یلی باندې سمندر اپور تر سمندر اپور لم ات کوی سینا سینا چې اتمن ات وادي یلی اور وېد حضرت موسی علی نبی علیه الصلاۃ والسلام اکس وریس روی دم اتن لیکن اتن گئی حضرت موسی اس پټ تورات نه اچ تورات کې احکامات گئی الله تعالی الله تعالی سن طرف نازل مس مگر یلم اپورت اخ موج اوس مو وشم تمو بنی اسرائیلو کی الله تعالی کر سمندر اس مس وقت استری اپور اما رود نه پد یی دی یاد اما وش بو سو مولا چکم سس کرین امس وخت سس عبادت پر بیل یی مطالب پر بات کرین حضرت موسی دو بس یلو سم نش خدای اچو سد وشون اس کی مانو نی کلا اس مانو نی کی برال حضرت موسی علی نبی علیہ الصلوۃ والسلام ایکس ویری شاجنی روزان وان چمس الله تعالی سن طرف یم حضرت موسی اس حکم کی بنی اسرائیل چی یم یوه چی یم نیک سات سمین چگا سمین فلسطین فلسطین چوتے پای حضرت یعقوب ای یوسف من واتن سوس فلسطین ایم پتہ سامن من چگا سمین فلسطین واپس حضرت موسی علی نبی علیہ الصلوۃ والسلام تل بنی اسرائیل ایم پتہ زرای فلسطین سکو فلسطین اسلی پاکان چی شو واتن ایکس جای پٹ اچ فاران من فاران چی جای لی واتن چی تاریخ دان چی لکان کہ ادن چ حضرت موسی علی نبی علیہ الصلوۃ والسلام اخ وفد سوزان جاسوس سوزان فلسطین اس کن تو دیو سات نظر مصر یم چ یم فلسطین اس مز یم روزن ول ادک چ تو یو چ سات ادک حکومت کیا چ اس کت پٹ کر امن پٹ حمل اور فلسطینی زمین کت پٹ کر اس خس کیا چ اللہ تعالی سن طرف اس مز حکم کی فلسطین کر سن چ فتح بہرحال یم فاران چ وادی مز رکان چ ا چ کی جاسوس یم سوزان اور یم چ اور رپورٹنگ انا واپس یلم واپس آی حضرت موسی ونان بنی اسرائیل دپان اس کت گژھو یم اور اس لڑو یم فلسطین کین لوکن سۭتۍ فلسطین کت کرو اس آزاد سو تو چون خدای گژھن لڑو یم سۭتۍ و ها ہونا قائد اس وشے جن تماشا اس کرو چاری پاپا واری پاپا بس نیر سو تو چون خدای لڑو بس بار اللہ تعالی کیا کر اللہ تعالی ہونا من دون ونی اسا گژھو تم پلس بیا سزا اور اللہ تعالی من پہ بیا سزا مقرر کی توین اسا گژھن شہرس من بس روزو تی اچ جائے یس وادی اور کیسا روایت من اچھا وادی تی ون اتھ مزہ سا رود یم رود برابر اللہ تعالی سند طرف من حکم ژتجہن ورین رکو تی اتی ژتجہن رود ورین رود بھٹکان اتھ وادی لیکن اتس نوس آب نوس کھین چین سامان اتس بالکل کہین اللہ تعالی کیا کور نوس ات آب حضرت موسی علی نبی علیہ الصلوۃ والسلام کور خدایس کن دعا اللہ تعالی کیا کور امن اس ات تاف تو زبردست اتس تپش اللہ تعالیٰ کور امن ہیر پیٹ کن ابر لونگ اخ اس سائے اس کر بنی اسرائیل بیے کور اللہ تعالیٰ کھین چین انتظام اللہ تعالیٰ سوز امن منو سلوا منو سلوا پتہ اس کھین آسان اس امن اللہ تعالیٰ سند طرف اس اور یہ کھین چین اصل پہ نوش کر امن لگ حضرت موسی اس واپس ون دس منو سلوا اس وی برابری اس کت لگی وی اس دن دال اس دنڈ اس بدل چیز اس مزہ لگان کہین بیاکھ چیز تہ اللہ تعالیٰ ونس آب کہین اللہ تعالیٰ ون حضرت موسی علی نبی علیہ الصلوۃ والسلام اس آس یہ ترا سا زمینس پہ اور ات کیا ات بہ کیر نیران بہ قبیل اور تفسیر نگار لکھان یم اس پہ اللہ تعالیٰ سوچ یم گھن امس لڑائی تک لڑائی تہ پان ون کر زبردست تھی چیو سا امن بہن یم کیر بہن کیرین من چیو سا تھی ون بہ قبیل آب اور یم سات وی ات وادی مز رود ات وادی مز رود یم لگ ات کر گو ہز وجہ پوجا کر ون امن اللہ تعالیٰ سند طرف حکم اس گاو کر سا ذبح یل امن حضرت موسیٰ ون سا گاو ذبح کر یم لگ حضرت موسیٰ ون ثہ مزاق کر حضرت موسیٰ ون بس پیغمبر بہ کیا مزاق کر اللہ تعالیٰ تہ حکم کر تھی کر سا گاو ذبح امو دس ون دس امس یہ گاو امس عمر کیا
حضرت موسى عليه الصلاة والسلام تمس خداي شونن نش زیادہ بڑ نش زیادہ لاکٹ سا درمیان مس ام بس لگس من رنگ کیوت اس حضرت موسی ونس اللہ تعالی شونن تم سو رنگ اس لیدر پت لگس بیا اخ سوال تکر موسی ونسا حضرت موسی علیہ نبی نال گا ام سو تمن تش تھوڑا نشان دی حضرت موسی ونن دس نش ناش تم زمین یہ ناش تم زمین وایمت اور ناش تم آب سو یعنی سا درمیان مس بہرحال پت چھ واتن تمس گائے پہ یس مصرس من اس یمش تم پوجا اس کر اموس یہ گاو مس ام سی گائے کر پوجا اور لاسٹس پٹ وتی اللہ تعالی ام سی گائے پٹ اور اس پٹ کرمو کیا سنمو یہ گاو ان پٹ ذبح کر برال حضرت موسی حضرت جن از احوالات قران مجید چ اس بیان کرن کہ یمو دیت وری از حضرت بنی اسرائیل ام یہود حضرت موسی علی نبی علیہ الصلوۃ والسلام یہ پر سورہ احزاب اس مس اللہ تعالی فرمون یہ پٹ میں اس امت اس من خطاب کرنے کہ تم دیو پنس پیغمبر اس از یہ پر حضرت موسی حضرت بنی اسرائیل یا سورہ صف اگر تو پر تاس مس اللہ تعالی فرمان و اذ قال موسی لقومه یا قوم لما تؤذونني وقد تعلمون اني رسول الله الی حضرت موسی چھ من بنی اسرائیل تو کیا چھ میں از دیما از دن چھ اس پیغمبر اس ز قسم اگو یس دشمن چھ پیغمبر اس اگر تم اس تم از دین یہ چھ نمس مشکل گسان کہ ییم سد اس پنن چھ از دیما یم امس پیغمبر اس مانان یلی ام چھ نافرمانی کران یہ چھ اس پیغمبر اس خاطر زبردست از زبردست عذاب آسان برحال یم بود اس وادی من برابر ژتجی ہن وری ژتجی وری یل گزرے ام پتہ درو حضرت موسی علی نبی علیہ الصلوۃ والسلام تہ بی بنی اسرائیل ہت ونی اس مس فلسطین کرن فتح لیکن یم چھ کوہی یودس نش یم واتان تہ حضرت ہارون علیہ الصلوۃ والسلام چھ ات پٹ انتقال گسان کرت تہ ام پتہ چھ فتح پکان برو کن تہ حضرت موسی علیہ الصلوۃ والسلام سن قیادت مس چھ واریہ فلسطینک اکثر بیشتر حصہ کران فتح تو لیکن کوہ ابارم چیل واتان حضرت موسی علی نبی علیہ الصلوۃ والسلام دش انتقال گسان کر ام پتہ امن بنی اسرائیل ون یمن خلیفہ گوڈنک اول مقرر کرن سہ یوشع ام سن قیادت مس نیران ون بی نیران ام پتہ کران مشرقک حصہ مغربک حصہ سو فتح کرن ام پتہ مشرقک یعنی اردنک اس پور علاقہ یہ کران فتح تو یت پہ اللہ تعالیٰ امن ام پتہ حتى نسيب دمان عذاب بات شيم يوان اور ات فلسطين اسم شيم زمين كرا حاصل ايت يعني يوسف من ابو اجداد نون يو واتن اوس لكن اچو من الله تعالى يمچ بيجس فتنس مس اج مبتلا گسا حضرت موسى علی نبی علیہ الصلوۃ والسلام سات وفات بو تم اسم نسيت كرمس نو كيا يوتي تي فلسطين اسم وسيو تاج اسن مختلف قوم آباد تو كيا كرجو تماشو شرك اسم مبتلا گبو جنا تو تي تهذيب رٹيو تي ثقافت رٹيو یہ تم کرو تہذیب تم کر ہلاک اور اس پہ کرو فلسطین پہ قبضہ لیکن ہم کیا کران ہم بدترین ات شرکس مز گسان مبتلا اس قوم یہ بدترین شرک کران ات فلسطین مز بچن قربانی کران معبد یت مز عبادت کران گرجا گھر کیا آسان ات مز زنہ کاری تہ کران حضرت موسیٰ نمون ونمت تورات مزا اللہ تعالیٰ فرمان یہ قوم کر ہلاک یہ نا اہد اعتقاد رٹو یہ نا اہد اخلاقیات رٹو ات پہ ات پہ کرو پرہیز لیکن ہم کیا کران ہدایت گھن حضرت موسیٰ سن الگ مشتی بیم کران بیا چیز تحت یل اور وت امو کور فتح امو بنو کن اقتدار کی بلکہ امو بن قبائلو الگ الگ ان اندر گئی کل قبائلی عصبت آئے ان من لگ الگ الگ حکومت بنانے یت پہ کیا گوان گو تر بتر یعنی گئی الگ الگ گئی سالم اور امی خمیاز پہ ان تلن گئی شرکس مز مبتلا دم کیا امو روٹ اس فلسطین لکھ اہد اخلاقیات اہم گندگی اخلاقی برائیس یم تی گئی منتقل کمن مز امن بنی اسرائیل مز حالانکہ حضرت موسیٰ علی نبی علیہ الصلوۃ والسلام اس من اکس ژتجی ورین تبلیغ کورمت یہ ترود نمن یاد کی حضرت یوشع اس یوس ان 58 ورین واز ان ترود لیکن امن رود نی یاد ٹوٹل اف کی امن لوگ وار وار گئی ات شرک کس بدتر بدترس مز گئی مبتلا بدترین شرکس مز ام پلس کور اللہ تعالیٰ من بیاکھ چیز اللہ تعالیٰ کور بیاکھ عذاب نیز فلسطینس مز کی اس کی قبائل امن امالکہ یم ات روزان امالکہ اس ونان آباد ات زبردست جنگجو قوم امن جنگجو قومس مز اخ جالوت ام سز جسامت زبردست اس طاقتور ام سز اللہ تعالیٰ جسم تہ دیتمت ام کیا کور اللہ تعالیٰ کور یہ جالوت امن پہ مسلط ام کیا کور ام جالوتن ام بنائم قت یم ان سردار اس یم کرن گرفتار اور اس ان آبادی یا زمینس پہ ان قبضہ اس کورمت یہ قبضہ نیونکھ واپس ام سن ام پتس ذلیل و خار کرت بنی اسرائیل
يوم يهود يمشي نم زلي بخار كرت اور باري يوم من سردار استو ما يمن كويت كار ان بدو سو من مز لكن عمر مز استم ذات اخ بيغمبر يمس يشو يشو مول جونا يو سو من من موجود ان كي اكر يم جاي امس الله تعالى نبوت عطا كرمز يم جاي بني اسرائيل من امس نيش شو مو يلاس نيش جاي ام دو بوسه اسكر تكم اسكر انت اخ بادشاه مقرر بي كرت بادشاه سنس قيادت مز كرو جهاد یُس ہسا یہِ جالو چھُ یہِ کَرون أسۍ قتل أمۍ کیٛاہ کٔر أمۍ ہسا رٔٹ کوٚر سٲنۍ زٔمیٖنن پٮ۪ٹھ کوٚر أمۍ قبضہٕ مگر یُس یہِ میوٗل چھُنا یہِ چھُ یِمن وَنان دَپان چھُ کیٛاہ نہ بہٕ مےٚ چھُ باسان خوف اگرے خۄداے تعالیٰ ہن پٮ۪ٹھ تۄہہِ جہاد فرض کوٚر تُہۍ نہ ہیٚکِو نہٕ پَتہٕ جہاد کٔرِتھ ہے اموٗنس کِتھ پٲٹھۍ ہٮ۪کو نہٕ أسۍ جہاد کٔرِتھ أسۍ ٲسۍ پنٛنٮ۪ن شُرٮ۪ن نِش دوٗر سانٮ۪ن زٔمیٖنن پٮ۪ٹھ آیو قبضہٕ کرنہٕ أسۍ ہسا کرو سورہ بقرس منٛز چھُ اللہ تعالیٰ 2:46 آیتہِ بیناتس منٛز فرماوان کہِ یا رسول اللہ تۄہہِ چھو پتہ حضرت موسیٰ ہس پتہٕ ییٚلہِ اوس سُہ قوم تٔمِس پیغمبرس یا دوٚپس اسہِ کرُن اکھ بادشاہ مقرر بیٚیہِ کر تاکہِ اسہِ پٮ۪ٹھ گژھِ جہاد فرض أسۍ ہسا کرو جہاد خۄدا سٕنٛدِ وتہِ منٛز پتہٕ ہسا ییٚلہِ ہسا تِمن اللہ تعالیٰ ہن یہِ جہاد فرض کوٚر مگر تِم ہسا پھیٖرۍ پتہٕ پنٕنِس اتھ وادس نِش تِمو ہیوٚک نہٕ سُہ وادٕ پوٗرٕ کٔرِتھ بالکُل کِہینۍ گوٚو تہِ کہِ یِہے کتھ یُس یہِ یشوٗ مول اوس أمۍ کیاہ کوٚر أمۍ کوٚر اللہ تعالیٰ ہس کُن درخواست ییٚلہِ أمۍ اللہ تعالیٰ ہَس کُن درخاست کوٚر خۄداے تعالیٰ ہَن کوٚر یِمَن پٮ۪ٹھ جہاد فرض أمۍ کوٚر رجوٗع خۄدایَس کُن اللہ تعالیٰ ہَن کوٚر یِمَن سَمو تۄہہِ جہاد فرض اللہ تعالیٰ ہَن ووٚن یِمَن دوٚپُکھ تۄہہِ ہسا چھُو مگر بادشاہ بَنوو خۄداے تعالیٰ ہَن تۄہہِ ہسا بَنوو سُہ تالوٗت تالوٗت چھُ یہِ اوس بَڑٕ عبادت گُزار أمِس ٲس اللہ تعالیٰ ہَن حِکمت دِژمٕژ أمِس اوس طاقت تہِ دیُتمُت مگر یہِ اوس غریٖب یُس یہِ یشوٗ مول چھُ یہِ چھُ یِمَن وَنان دَپان شموٗل یُس چھُ یہِ چھُ یِمَن وَنان دَپان چھُ کہِ اللہ تعالیٰ ہَن ہسا کوٚر مےٚ کُن ؤحی تٔمۍ ہسا ووٚنُو کہِ تۄہہِ ہسا کوٚروٕ اللہ تعالیٰ ہن یہِ تالوٗت بادشاہ مُقرر اور بیٚیہِ گوٚو تۄہہِ جہاد تۄہہِ پٮ۪ٹھ مگر ییٚلہِ بٔنی اسرٲیلو بوٗز یِمو دوٚپُس أسۍ کَتہِ مانو یہِ نہ سۭتۍ ووٚنُکھ دوٚپُکھ یہِ تہِ کہِ أمۍ سٕنٛز نِشٲنی آسو یِتھ کٔنۍ یُس ہسا سُندوٗک چھُ أمِس ہسا چھُ سُندوٗک تَتھ منٛز ہسا چھُ نِشٲنی حضرت موٗسیٰ تہٕ حضرت ہارون سۭتۍ فرشتہٕ ہسا اَنو سُہ سُندوٗک سُہ دِنو أمسٕے اَتھِ اور یہِ چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ نِشٲنی ییٚلہِ بٔنی اسرٲیلو بوٗز دوٚپُن اوس اَسہِ کَتہِ مانو نہٕ یہِ بادشاہ یہِ کَتہِ چھُ سانہِ نَسلہٕ اَندر اَگرے سانہِ نَسلہٕ منٛز آسہِ تیٚلہِ مانو نہٕ برابر تی یُتھ یہوٗدیو کوٚر مدیٖنہ مُنورس منٛز تِمو ووٚن رسول اللہ صم کیٛازِ بٔنی اسرٲیل بٔنی یِمو اسماعیل منٛز أسۍ کَتہِ مانو یہِ گژھِ آسُن بٔنی اسحاق منٛزٕے بٔنی اسرٲیل تیٚلہِ مانو أسۍ یہِ پیغمبر دوٚپمَس أسۍ کَتہِ مانو نہٕ یہِ بیٚیہِ ووٚنہَس بیٛاکھ چیٖز تہِ بٔنی اسرٲیلو دوٚپمَس ہے یہِ چھُنہ غریٖب أمِس کَتہِ چھُنہٕ مال وال کِہیٖنۍ بیٚیہِ ووٚنہَس دوٚپمَس أمۍ سٕنٛدِ نَسلہٕ منٛز چھُنہٕ کانٛہہ پیغمبر آمُت یہِ چھُ وۄنۍ یہِ پیغمبر واپَس وَنان شموٗل چھُ وَنان دَپان چھُ کیٛاہ مےٚ ؤنۍ تو خۄداے تعالیٰ چھَنہ پَتہ تٔمِس حظ چھِ پَتہ یہِ چھُ غریٖب تہِ تٔمِس حظ چھِ سٲلِم تٔمۍ مےٚ کوٚر یوٗتاہ پٮ۪ٹھ بادشاہ مُقرر بہرحال یُس یہِ سُندوٗک چھُ فرشتو اوٚن یہِ سُندوٗک ہٮ۪تھ آو یہِ جا یہِ تالوٗت آو سُندوٗک ہٮ۪تھ واپَس یِمو مون نہ یِہوے چھُ خۄداے سُنٛد خۄدایَن کوٚر یہِ بادشاہ اَسہِ مُقرر بہرحال یِم درٛاے أمۍ سٕنٛدِس قیادتَس منٛز یِم درٛاے أمۍ سٕنٛدِس قیادتَس منٛز مگر تالوٗت چھُ یِمَن وَنان اَڑوَتہِ دَپان چھُ کیٛاہ خۄداے تعالیٰ آزمایو تۄہہِ بٕتھِ آیو اَکھ نہر اَتھ نہرِ نِش کیٛاہ کٔرزیو اَتھ نِش کیٛاہ کٔرزیو اَمہِ منٛز نہ ژیٚجو نہٕ ترٛیش کینٛہہ سورہ بقرَس منٛز چھُ اللہ تعالیٰ وَنان کہِ أمۍ ہسا ووٚن یِمَن گۄڈَے ترٛیش چیٚزیو نہٕ اَمہِ منٛز بِلکُل کِہیٖنۍ وۄنۍ اَگرے چیٚیِو تہِ تیٚلہِ حظ چیٚزیو اَکھ زٕ دۄہ اَکھ دۄہ ہسا چیٚزیو اَگرے تۄہہِ ترٛیش لَگیو زیادٕ چیٚزیو نہٕ یعنی سٲراب گٔژھۍ زیو نہٕ کینٛہہ فُل یٔڈ چیٚزیو نہٕ ترٛیش اَتہِ کینٛہہ بہرحال ییٚلہِ یِم وٲتۍ یِم تیٚلہِ اَتھ نہرِ اَپور قۄرانِ شریٖف چھُ بیان کَران اَتہِ ہسا چھُ اَکثر بیشتر چھُ یٔڈ بٔرِتھ ترٛیش پَرُس مُفسِریٖن چھِ لیکھان 313 یعنی یِم بدرَس منٛز ٲسۍ أتی نَفر ہسا روٗدۍ اَتہِ یِم تالوٗتَس سۭتۍ رٔدۍ یِمو نہٕ ترٛیش چے کِہیٖنۍ یہِ تہِ روٗدۍ أمِس 313 بہرحال ییٚلہِ یِم نہر پار کٔر وۄنۍ تٔرۍ یِم نہرِ اَپُر وۄنۍ اوس جہاد یِمَن پٮ۪ٹھ یِمو اوس یورَے وَنُن اَسہِ کٔرِو جہاد بٔنی اسرٲیلو فرض بیٚیہِ کَرن اَسہِ بادشاہ مُقرر ییٚلہِ أمۍ نہرِ اَپور وٲتۍ اَپار ییٚلہِ یِمو وۄنۍ جالوٗد سُنٛد لَشکر وُچھ یِم چھِ وَنان أمِس تالوٗتَس یُس سون بادشاہ اوس دَپان چھُس ہے أسۍ کَتہِ کَرو جنٛگ أمِس سۭتۍ اَسہِ چھُ خوف گژھان أسۍ چھِنا کَمٕے أسۍ کَتہِ کَرو آز چھِنہٕ اَسہِ ہٮ۪کتھٕے یہِ چھُ یِمَن وَنان اورٕ واپَس منٛز چھا تُہۍ کٔرۍتو خۄداے سُنٛد کٔرۍتو صبر بیٚیہِ چھُس وَنان ہے بیٚیہِ چھُس یہِ تہِ وَنان ہے یِم چھِنہٕ اَسہِ زیادٕ فوج جالوٗدَس چھُ واریاہ فوج أسۍ کَتہِ کَرو یِمَن سۭتۍ لَڑٲے بہرحال یِم 313 چھِ یِمَن وَنان دَپان چھِ صبر کٔرِو خۄدایَس پٮ۪ٹھ کُنہِ ساتہٕ آسہِ یِوان کَم جمٲژ یۄس چھِ سۄ چھِ غٲلِب گژھان کٔثیٖرَن پٮ۪ٹھ بِزنِ اللہ خۄداے سٕنٛدِس اِذنَس سۭتۍ ییٚلہِ اللہ تعالیٰ یَژھان چھُ تُہۍ کٔرۍتو صبر خۄداے تعالیٰ چھُ صبر کَرَن والٮ۪ن سۭتۍ آسان بہرحال یِم چھِنہٕ بہرحال ییٚلہِ یِم برونٛہہ کُن چھِ پَکان کینٛژَس ٹایمَس ییٚلہِ یِم برونٛہہ کُن چھِ پَتہٕ پَکان بہرحال اَتھ منٛز چھُ آسان اَکھ پیغمبر اَکھ نَفر چھُ آسان سُہ چھُ آسان حضرت داوٗد علیٰ نبی علیہ صلاتُ وَسلام اور حضرت داوٗد چھُ آسان پَتہ یہِ چھُ آسان تیٖر آسان رَچھان تیٖر رَچھان رَچھان چھُ آسان أمِس چھُ آسان
falan falan bu Gülyal. Üç asan Gülyal sanki kaynı tutulandı kan asan nişan asan kara. Emeş asan Allah talan yı ak hikmet dizimiz Allah talan yı hupan humut. Üç asan emsi nişan kara. Yuvaş yuvan at laşkar asma şu an Hazreti Davud alane bin aleyhissalatu vesselam. Yeşil tulandı yeli pakman çu bruhkun orçu Calut çu or divan mazari bat kara yani Mesud kuslaydı. Yeli vuşan çu Davud'a sıç zaman işi var hakkam zor. Yeki Allah'a gitmesin. Yeşil emis sana Davud'a zaman işe yıkum ki Allah'a gitmesin. Tuşu var hakkam zor. Bu çu sota sehta buyuyordu. Goyatla diyordu meysin. Baral işi or ağla diyor Mesud kuslaydı. Beni İsrail'in çu takat vakat asan Ja talu çamurmana bini İsrail'e kus baş üstü misidlaydı. Emin için yara Hazreti Davud alana bir aleyhissalatü vesselam. Yeşil tulantı, yeşil empudas karan, yemisit calutasit karanları, or Koran çamurmanın ki emasusun calut par katıl empudas karan. İtbolçu Hazreti Davud alana bin aleyhissalatü vesselam yüzçü, magar talutan çısa gori şarit umut yüzsasa yemis calutas mari, ahkasa dizim ki tarih kanmış yivakam yana basa dimantımız uğur nikanmız, دیم جمعیت میس نصف سال تنه. و یه بار چه حضرت داوود علیه نبی نال علیه سلام و سلام این پدس پیغمبر دیوان امش الله تعالی پت بادشاهت دیوان دیم چیه اج امش الله تعالی نبوت عطا کردن برا مثلا تایم گو که از یوسی تای پیش نه بنی اسرائیل این پدس چه این پدس اما اونجی زودیت مسیح داوود علیه نبی نال علیه سلام و سلام اسپات چیم سلیمان و سلیمان اسپات یه مثال اسی بیچانچی پد حضرت عیسی سۭتۍ کیٛاہ چھُ بنی اسرائیل کران تٔمِس سۭتۍ کیٛاہ سلوک چھُ تِم کران اور ییٚمہِ پتہٕ رسول اللہ صلی اللہ علیہ وسلم چھِ یِوان تمہِ پتہٕ کِتھ پٲٹھۍ چھِ یِم مدیٖنَس منٛز کِتھ پٲٹھۍ چھِ یِم یہوٗدۍ واتان اور پتہٕ حضرت یہِ عمر رضی اللہ عنہ سٕنٛدِ وقتس منٛز ییٚمہِ ساتہٕ فلسطین فتح چھُ گژھان پتہٕ کِتھ پٲٹھۍ چھِ یِم تتہِ نیران اور پتہٕ کِتھ پٲٹھۍ چھِ یِم اَمہِ پتہٕ پتہٕ اَمہِ پتہٕ سورُے یِم واپس بران اتھ مےٚ باسان اتھ لگن کم سے کم اکھ زٕ پروگرام لگان اتھ بیٚیہِ تاکہِ اسہِ یہِ پوٗرٕ سمجھ یُس یہِ بنی اسرٲیل چھُ یُس یہِ فلسطینس پٮ۪ٹھ کِتھ پٲٹھۍ چھُ یِمو قبضہٕ کوٚرمُت ییٚمہِ ساتہٕ فٔسٹ ورلڈ وار گوٚو پتہٕ کِتھ پٲٹھۍ یِم سیکنڈ ورلڈ وار گوٚو کِتھ پٲٹھۍ آیِم بسان اتہِ فلسطین یہِ فتنہٕ کِتھ پٲٹھۍ تھوٚمو یِتھٕے پٲٹھۍ مےٚ باسان انشاء اللہ اللہ تعالیٰ اگر یُس تہٕ یُس یہِ آیندٕ یُس پروگرام آسہِ تتھ منٛز کرو بیٚیہِ وضاحت اگرے تٔتھۍ منٛز گوٚو یہِ کور تٔتھۍ منٛز کرو ورنہٕ تیٚلہِ کرو بیٛاکھ پروگرام تہِ تاکہِ اسہِ یی برابر أہنٛز بنی اسرٲیل یُس یہِ بنی اسرٲیل چھِ یِہنٛز تصویٖر یی اسہِ ذہنس منٛز یہِ کُس قوم چھُ اللہ تعالیٰ ہس کُن چھُ دُعا اللہ تعالیٰ دِنۍ بوزنس سۭتۍ عمل کرنُک توفیٖق و آخرُ دعوانا ان الحمدللہ رب العالمین. جزاک اللہ خیر سجاد صٲب. یِتھ پٲٹھۍ سجاد صٲبن ووٚن یہِ چھُ اکھ بوٚڑ بارٕ اکھ ٹاپِک، اس لیے أسۍ کرو اکھ چیٖز کٲم، أسۍ تھاوو یہِ دۄن یا ترٛٮ۪ن منٛز کرو أسۍ یہِ تقسیٖم انشاء اللہ، تہٕ تَمی سۭتۍ تَرِ اَسہِ فِکرِ زِ مطلب یہِ دٔلیٖل کیاہ چھِ یُس یہِ، کیازکہِ پرٛیزنٛٹ پرٛابلِم زاننہٕ خٲطرٕ چھُ آسان ضروٗری زِ أسۍ گژھو پَتھ کُن، أسۍ گژھو پاسٹَس کُن زِ ویر دَ پرٛابلِم لایِز، مطلب پرابلم کَتنَس چھِ، بیٚیہِ اَصلی حقیٖقت کیاہ چھِ. تہٕ أتھۍ منٛزٕے کَرو أسۍ یہِ زِ بیٛاکھ پروگرام کَرو أسۍ اِنشاء اللہ، اِنشاء اللہ بودوارِ دۄہ اِنشاء اللہ، تَمہِ پَتہٕ وٕچھو یہِ، تَمہِ پَتہٕ دٔیِم کَرو بودوارِ دۄہ، پَتہٕ وٕچھو بیٛاکھ، سُہ تہِ کَرو بیٚیہِ کہِ بَٹوارِ اِنشاء اللہ. اللہ تعالیٰ گژھِ زِندگٲنی تھیُن. اگر تۄہہِ أزکِس پروگرامَس منٛز خٲطرٕ آسیو کانٛہہ سوال تہٕ تُہۍ ہیٚکِو پِرٛژھِتھ، تُہۍ ہیٚکِو چیٹ بۄکسَس منٛز تہِ لیٖکھِتھ یا پَنُن پان اَنمیوٗٹ کٔرِتھ. اگر أزکِس مطلب یوٗتاہ سجاد صٲبَن ووٚن آز، تہٕ اگر تَتھ مُتعلِق چھُو تۄہہِ سوال کانٛہہ تہٕ تُہۍ ہیٚکِو پِرٛژھِتھ آرام سان. اگر نہٕ سوال چھُ کانٛہہ تہِ تیٚلہِ کَرو أسۍ، تیٚلہِ کَرو یہِ. مےٚ باسان یِمَن آو سٲلِم سَمٕجھ. ٹھیٖک چھُ، یُس یہِ بنی اسرایل سٕنٛز سٹوری چھِ، اَتھ چھُ زیادٕ مطلب سورہ بقرَس منٛز چھُ اَتھ واریاہ آمُت، یِتھ پٲٹھۍ سجاد صٲب ٲسۍ وَنان، یِم ٲسۍ نافرمٲنی کَران پنٛنِس پیغمبر سٕنٛز، خصوٗصی طور حضرت موسیٰ علیہ صلاتُ وَسلام سٕنٛز. مطلب یہِ چھُ اِنٹرٛسٹِنٛگلی ییٚمہِ وِزِ تِمو ووٚن حضرت موسیٰ علیہ صلاتُ وَسلام زِ أسۍ کَرو نہٕ مانو سلواہَس پٮ۪ٹھ یہِ یہِ مطلب مطلب أسۍ تھٔکۍ کھٮ۪وان کھٮ۪وان، أسۍ آے عٲجِز. مطلب تُہۍ وٕچھِو اللہ تعالیٰ سُنٛد کھٮ۪ن اوس واتان ہیٚرِ پٮ۪ٹھ، تَتھ منٛز ٲسۍ تَمام یِم بلیسِنٛگٕس ٲسۍ تَتھ منٛز، مگر یِمَن اوس ضروٗری ہُہ یہِ زٔمیٖن تَلُک کھٮ۪ن کھیوٚن، تہٕ تَمہِ خٲطرٕ ٲسۍ نہٕ تِم ریڈی کینٛہہ. مطلب وۄنۍ ہٮ۪کو أسۍ، یِمَن اوس ہاکھ کھیوٚن، گَنٛڈٕ کھیوٚن، گازرِ وازرِ کھیٚنۍ. اگر ٹھیٖک چھُ، مےٚ چھُ باسان سوال چھُنہٕ کٲنٛسی تہٕ أسۍ کَرو ییٚتی اینٛڈ. سیاد صٲب تُہۍ کٔرِو مُختصرن دُعا سانٮ۪ن بایَن خٲطرٕ، اللہ تعالیٰ گژھِ مدد.
الحمد لله رب العالمين والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين. اللهم انصر المجاهدين يجاهدون في سبيلك لإعلاء كلمات والإقامة سنة نبيك. اللهم انصر المجاهدين في فلسطين، اللهم انصر المجاهدين في فلسطين، اللهم انصر المجاهدين في فلسطين، اللهم انصرهم نصرا معزرا وفتحا لهم فتحا مبينا. اللهم عليك باليهود والهندوس، اللهم عليك باليهود والهندوس، اللهم عليك بالنصارى، اللهم اهلك الظالمين بالظالمين، اللهم خذهم اخذا مقتدر ومزقهم كل ممزق، اللهم احصيهم عددا واقتلهم بدادا ولا تغدر منهم احدا. اللهم عليك باليهود والهندوس، اللهم عليك باليهود والهندوس. اللهم انك عفو تحب العفو فاعف عنا، اللهم انك كريم تحب العفو فاعف عنا. سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله. جزاكم الله خيرا كثيرا بوستاي سارين شكرا ادا كران جتا کرو يي جويني پروگرام ان شاء الله بود وردا اسي بیا کھت قسط يات پروگرامس تو بوستاي بي ريكويست كران جي توي ڪري پان تي جوين بي باكن تي ونجو تي تم سارا جزاكم الله خيرا كثيرا السلام عليكم ورحمه الله وبركاته السلام عليكم.